السلام علیکم ورحمۃ اللہ وبرکاتہ ناظرین خیر منتون اس کے شمارس میں بس میزبان توصیف بشیر ناظرین ہمیشہ میں روزن یمن چیزن پہ نظر یم سات تی اخ ینگ یوتھ چاسن یت ایپل انڈسٹری سے جڑیومت بس تو پہ سٹوری انن تم موجب تاکہ تہند خاطر بن اخ انسپائریشن آج چھس بہ ون اکس ہستی ست ون بہ کی اکس ہستی ست سمکھوس بہ اس مانو تہ ماسٹر چھ یم فروٹ انڈسٹری ہن ون بہ یمس اخ ینگ یوتھ مانو تہ سو جوانی تو یم چھ پزی مطلب چھ لوبمت کہ ایپل انڈسٹری کس پٹ چاہے چلاون اس کرو یمس ست کت یہ ون پن نا تو یہ ون پن مطلب یہ گوس بہ زیادہ خوش رب تھن امس سلامت ہندس زراعت تھن سلامت تو یہ پزی محنت کران تو تمہ موجب ون بت کن کہ تاکہ یم تہ ونکس ینگ یوتھ مانو تہ سہ ہوم سک بنے مت اندر کن بہت کمل وڑت کانگر تپت نبر کن چھ تم ہکان نظر دت کی لیکن اخ انسپریشن تہند خاطر تو یمس ست کرو انٹریکشن امس پریس بہ کی کوشچن یہ تمہن ہند جواب باغ بنو یہ محنت کرم تھی ورنہ ڈاکٹر صاحب یہ اس باڑ سسٹم باڑ فارمیشن اصل تھی تر مے سوال یہ باڑ فارمیشن کت کن تھی بنو یہ سٹیپ بائی سٹیپ بنو اس لگت واری ویری ڈاکٹر صاحب بنانے تس بالکل پتہ گو فروٹ سیٹ فروٹ سیٹ یوز نی تیوت پی جارس پہ کم کر فوکس بالکل زیادہ فوکس کر پالنیشن پن پالنیشن تر باغس مجھ تمس سب مال دار مے باسو اگر یہ پالنیشن کرو یہ پی جی آر کران وقت وات سن کل دن فصل اس کھین یوت نیوت چل انسانس پن پالنیشن ہینڈ پالنیشن کر باغس مجھے زیادہ کھت زیادہ استعمال تھی ورنہ مجھے یہ گوس بہت اخ چیز لوگ مجھے خوش کہ تھی کرو ڈفرنٹ ویرائٹیز ہائی مجھے تھی پالنیشن پرون یہ مدر آف سارے پالنیشن پہ آس موج اخ تک پھوکل اگر نا بچرس طاقت آپ سہ ہے یہ پن کن تی سی مل تک کن تی جائے یہ پالنیشن پھوکل پہ گو گرینی سمتھ پنک لیڈی فوجی تہس کر اصل پالنیشن مسیج دن سنس یوتھس دن یوتھس یہ مسیج اور یور نژن کھت بہتر پنس یس زراعت وات یہ اخ چیز کر بہ تھوڑا ایڈان کہ اس ونکس دمت دپان بے روزگار اگر کنس زکنال زمین سہ ونان بہت بے روزگار مگر میانہ ریسرچ حساب تو میانہ اس ونان قیاس حساب سہ بے روزگار کی بزاتی تمس لوگمت مزہ مطلب اتھ ہوٹلس پہ سہ گھر مطلب مول موج لوگمت بچار کمانس کن سہ تھی پہ بہت تو تھی پہ سہ کمان تو تر ون سہ ہوٹلس مز بہت امہ ہوٹل من امہ ریسٹورینٹ من نبر نیر یوت کال نس پینز ہمو یوت کال ام کمفرٹ زون من نبر نیرو تیلے ہکو اس اصلی زندگی پالت اصلی زندگی ونکس میرے بیاکھ چیز رودمت کہ میرے اکثر یہ سر ونان بہت سرن ہند مطلب شکر گزار یہ کن تہ رنگ پن یہ تعلیم اخ مطلب عنایت کورمت مطلب اخ نالج عنایت کر تہد شکر گزار کہ اس سر ونان کہ اگر تھی مطلب جاب کرو جاب ست کرو تھی پن مطلب یڈ پکنو تھی ٹھیک اگر تھی بزنس کرو بزنس ست کرو تھی پن خواب پور تو اللہ تعالیٰ دین امس مطلب ام کھوت دینس پیداوار زیادہ زیادہ بیس دینس محنت مطلب محنت ات کن مطلب اللہ تعالیٰ رنگ ٹھیک ڈاکٹر صاحب یہ اکس بیس سند مان یہ کشمیر مجھے ساروی کھو بوڑھ بدت نا یہ مان کام آکسپورٹ میان کھت زیادہ مگر یہ تہس مان کھانا یہ دپان فلانس یہ کر مانا تین ساروی کھت یوت نم سی جڑو ڈاکٹر صوب سی یا باقی تھی اس ایکسپورٹ آس بالکل تیس کالس مے باسان ناممکن اس کت یتس کالس نچ حساب کتاب اکس بیس اور یور گھس ڈاکٹر صوب تیل لگان پتہ بالکل بالکل اہن یہ مشہور آن ہارٹیکلچر تھوت ونکس گورمنٹ اویلیبل تو کن پہ گھن تک گھر نظر دین کیا شیڈول کیا درمت یمن سب جڑت روز اگر اس اوور آل وچو تھی کچھ یہ زمین تو پالنائزر کچھ مجھے یت مجھے تھی وچو تھی یہ یت مجھ مے ہر کن کلس مجھ مے زز پالینیٹر اخ گو پن یہ فوج یہ کیا ونان یہ پھوکلا بیش مے گرینس مے ایڈ کورمت یم چھ اصل الحمدللہ پالنیشن تو ہیکو وچھت ونکس پالنیشن کیا چھم کرمت یت چھ سب واری اصل مطلب یت چھ مے یت چھ زبردست فورسر ماشاءاللہ گومت تو یت چھ مے تو یت کو پالنیزر چھ تو یت چھ تھومت اگل بغل یت چھ کیا ڈاکٹر صاحب اخ چھ کی کی اخ چھ کی پالنیشن یہ چھ یہ اس اس زیادہ کر یہ استعمال اس پن پھوکلا ٹھیک بیش ات یہ فوجی مزس ترومت اوتر اخ بیس یہ گرینس مت مان ہر کن کلس تر ہم تاج ترمت ضروری مان امک
زیادٕ چھِ اَسہِ کَرُن فوکَس زیادٕ کَتھ پٮ۪ٹھ یُس اَسہِ یہِ سیلٕف پالنیشَن آسہِ کُلِس سۄ چھِ روزان ساروی کھۄتہٕ بیسٹ. بِلکُل مطلب تُہُنٛد مطلب چھُ کُلِس منٛزٕے پَزِ اَسہِ تھاوٕنۍ اَکھ لَن سۄ چُنٕنۍ پالِنایزَر تھاوُن اَمہِ علاوٕ چھُوا یَژھان تُہۍ یَتھ یوٗتھَس سۭتۍ کیٚنٛہہ کَتھ وَنٕنۍ؟ بَس حظ اُکُن بہٕ چھُس دَپان یوٗتھَس یِہوٚے کہِ پنٛنِس ییٚتہِ حظ پنٛنِس باغَن واتُن کَرُن اَصٕل حظ اورٕ یورٕ نَژنہٕ کھۄتہٕ چھُ بہتر حظ یِہوٚے. شُکریہ شُکریہ پَنُن وقت.